فرموک اے صحابہ قبرستانک حال چھو جب غریب، فرموک مے کرو ارادہ کہ بہ منگ دعا پروردگارس یا باری تعالیٰ قبرستانس مز کیا اندر گسن قبرن مز من میتن ست یہ چھ مے ہاون چھک تہ آو میان صاحب صبن تہ آو میان یم تہ وچھن عرض کرک حضرت پتہ فرموک مے کور اراد ترک مے دوپ نہ یہ دعا کرنے بہ کی تہ گھو نم بوزن سہ کہین عرض کرک کیا حض اگر تہ پنو چشمو قبرستان حال وچھو اندر کیا گھن تہ مانوک نہ پن مرد دفن کریں کی کس نی پن مول اور کس نی پنہ ماج اور تھی کھوچو گھبراہٹ گھو تہ دپو نہ بہ تھون گری بہ تھون یہ اگر تہ قبرستان حال وچھو کیاز القبر روضۃ من ریاض الجنہ او حفرۃ من حفرات النیران او کما قال صلی اللہ علیہ وسلم فرمو قبر کیا جنت کیو باغ مزاق باغ یا دوز کیو نار کھڑا مزاق نار کھڑا کینچن قبر چھ پوش زن سیری کینچن قبر چھ سیاہ چا بس پروردگار دین نجات کن سا عقل گسن حیران کیا علم چھوز مہد شیخ اللہ علیہ رحمتہ اللہ بظر گھس آن وزل چاہ کیا نار چھ وزل کن کرہن نار چھ وزل مگر حضرت فرما سیاہ چاہ اما ات کیا وجہ ات وجہ یہ روایت مز اللہ تعالیٰ زول ساسس ورس جہنم کتس کالس ساسس ورس زولن جہنم تمہیں گندگی پہاڑ زولنس سہ گو وزل کیا گو نار تہ وزل تمک دیوار تہ کیا گئی وزل گئی ات نارس رنگ آن پتہ زولن بیس ساسس ورس تب گو رنگ چینج سہ گو سفید کیا گو یہ گو سفید پہ پتہ زولن بیس ساسس ورس سہ گو کرہن کیا گو نار تہ گو کرہن اور جہنمک دیوار تہ گئی کرہن فرموک بس ون کے روز دوس کو نار کیا اس شکل مز وی سات قبر تو ات دوسکس پانو کنیکشن گھس کیا گھس وی اگر ات نلکہ پائپ لاگن تم بجہ بجہ خبر کچھ بجہ دوستو اور اس نار یہ نا سہنا قبر مز کت مجھ تو نار یل کرہن اس تو قبر کیا بن سیاہ چاہ کیا بن یہ فرموک سیاہ چاہ لہذا فرموک اس انسان گزرو مم مات قامت قیامت امس گئی قیامت مدد قائم توے فرمو کہ یوتا پگوک دو نزدیک سے تیوتا زن قیامت نزدیک بلکہ تمہیں خود برو تک ہاں تمہیں خود برو تک ہکنا ست الحمد للہ بہت اکس مسجد پاکس من بیان کرن شام پہ کھپتن تان کھپتن پور تو گئی ساری پن گھر بہت گوس گھر صبح آو مے فون تمہ مسجد ہند مول صب مفتی صبن کور مے فون صبح گوڑ کور الیک سلیک دپن فلوئن نوجوان مے پوس آ بالکل سہ اس دپن سہ اس شام تہ پورن تی مسجد مز کھپتن تہ اک تہ دیگر تہ پورمت تی مسجد تہ اس تہ بیو اس تہ مدرسک جلسہ تہ دپن سہ یل گھر گو تمس آو چکر سہ گزرو سہ گھر گو سہ گزرو اور دور دور دگ نہ کہین مے پوس جناز کس بجے آس ونس نا ہم کھپتن پہ چھ گزرمت تو جناز کس بجے آس دپن نہ حس سہ کال دفن کیا کور سہ کال دفن شامس کت مسجد مز زندہ اس کھپتنس تس کت زندہ مگر فجرس کت فجرس اس قبرستانس مزہ وی ون تو ونسا پگوک دو نزدیک کن قیامت نزدیک اس لیے فرمو کہ قیامت نزدیک تریم معنی اے انسان کتس کالس روزک دنیا مز آدم علیہ السلات وسلام اس تقریباً عمر مبارک ساس وری علاوہ تہ کم نہ کی نوح علیہ السلام اس ساس کھت علاوہ ساس کس تہ ساڑن نون شتن چھ واضح یوت پورمت تم پہ یل قوم ڈبیو پتہ کتس کالس رود بی حیات اور ژتجی اس عمر مبارک یل نبوت کرک عطا یم چھ کاہ شیتھ تہ کتان کاہ شیتھ آس پاس وری سمن مگر توتہ درائے دنیا مز کیا توتہ درائے دنیا مز فرموس اے انسان اے ایمان والے ات دنیا یومن ولنا فیہ صومن تہ دھیان مے کن بڑ گہرا سان یہ بوزن آخری کلام ات دنیا یومن ولنا فیہ صومن امیک معنی گو اے انسان دنیا زندگی سے اک دہ کیا ٹوٹل اک دہ ولنا فیہ صومن اس ایمان والن روزن روزدار ات مز کیا روزن روزدار روزن دنیا زندگی سے اکے دہ اک دہ پتہ ابدن ابدا اکس موقع پہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم پر میانے صاحب صبح
اگر تۄہہِ منٛز کانٛہہ اِنسان پَنٕنۍ اوٚنٛگٕج تُلہِ تہٕ یہِ ترٛایہِ سَمنٛدرَس منٛز، کَتھ منٛز ترٛایہِ؟ سَمنٛدر بٔٹھِس پٮ۪ٹھ چھُ بِہِتھ اَکھ شخٕص اَکھ، أمۍ ترٛوو اوٚنٛگٕج کَتھ منٛز؟ سَمنٛدرَس منٛز، اَگر آبَس منٛز ترٛووُن پَتہٕ کھٲلُن یِتھ کٲٹھۍ واپَس. فَلْیَنظُرْ بِمَا یَرْجِعْ، یہِ شخص کٔرِن غور أمۍ کوتاہ آب کھوٚت سَمنٛدر منٛز. ؤنِو حظ اگر أسۍ تہِ اوٚنٛگٕج ترٛاوو سَمنٛدرَس منٛز پَتہٕ کھالُن یہِ کوتاہ آب کھالہِ؟ کِہیٖنۍ. تیٚلہِ کیٛاہ کھول أمۍ؟ ہاں یہِ گٔے أدٕر گٔے تہٕ سِرٛہِچ وَنو سرٛیٚہ لاریو ییٚتہِ پٮ۪ٹھ اوٚتانۍ تہٕ یہِ کٔژَن ؤرۍ یَن روزِ أمِس یہِ سرٛیٚہ، کٔژَن دۄہَن روزٮ۪س؟ کِہیٖنۍ حظ. پہر کھنٛڈ گژھِ تہٕ أسۍ ہے نہ وٕنۍ چھُل نہ بُتھ اَسہِ مغرِبَس، کانٛہہ چھُ وۄتھ ترٛاوان تولیہ سٕنٛز، مگر مسجِد منٛز کَتہِ چھِ تولیہ؟ گوٚو اَمہِ وَرٲیی أتۍ، مگر پہر کھنٛڈ گوٚو باسان چھُ سُہ أدرییر، سُہ سرٛیٚہ مۄکلیو سورُے. فرموُکھ اَکہِ اَندٕ چھُ سرٛیٚہ اوٚنٛگجہِ لٲرِتھ، بیٚیہِ اَندٕ چھُ سورُے سَمنٛدر سورُے. اَنداز لگٲو یہِ گَرٕ کوتاہ چھُ، اَتھ وُسَتھ کۭژاہ چھِ. فرموُکھ یِہوٚے مِثال چھو دُنہِچہِ زِندگی تہٕ آخرچہِ زِندگی، اَکہِ طرفہٕ چھُ یہِ سرٛیٚہ یُس اوٚنٛگجہِ لٲرِتھ، بیٚیہِ طرفہٕ یوٗت بوٚڑ سَمنٛدر. سیوٚدُے کَتھا چھِ، کَرور بٔدۍ ؤری کیٛاہ، اَبدَن اَبدا، اَبدَن اَبدا، اَبدَن اَبدا. نہ حظ تِم ڈِجٹی چھِنہٕ تیٖتۍ ہیٚکن نہٕ ٲسۍتھٕے یہِ زِندٕ، سُہ گژھِ نہٕ ختمٕے نہ. اِسلیے فرموُکھ کوتاہ تہِ زِندٕ روز ژٕ ییٚتہِ، اَکھ دۄہ علاوٕ چھِنہٕ زِندگی کیٚنٛہہ. بٔلکہِ قۄرانہِ پاکَس منٛز چھُ ییٚلہِ تَتہِ یی پِرٛژھنہٕ لوٗکَن تُہۍ کۭتِس کالَس روٗزِو دُنیاہَس منٛز، أڑۍ دَپن گٲنٛٹَس، کیٛاہ اَکھ گٔر اَکھ گٔڑا، أڑۍ دَپن اَسہِ چھُنہٕ وۄنۍ یاد تہِ کِہیٖنۍ، کیوں جو دیکھا خاب تھا، جو دیکھا جو سُنا افسانہ تھا، یِہوٚے خاب ہیوٗ باسہِ دُنہِچ زِندگی تَمہِ ساتہٕ. مگر قۭمتی کۭژاہ چھِ، کامیٲبی تہٕ ناکٲمی ہُنٛد سورُے دَرمَدار چھُ کَتھ پٮ۪ٹھ، یَتھ پٮ۪ٹھ. سوال اَمیُک مانے کیٛاہ گوٚو، اَتھ دُنیا یومُن وَلانا فی صومُن، یہِ چھُ بوزُن بَڑٕ گَرٲیی سان. فرمووُکھ کہِ اَسہِ چھُ روزُن روزدَر، مگر سوال سٲرسٕے زِندگی کَتہِ روزو روزدَر؟ اَسے ماہِ رمضان گۄبُن چھُ اللہ تعالیٰ دِنۍ نجات گۄبنہٕ نِش. اوس نا گۄبُن اوترٕ ماہِ رمضان کَر نیرِ کَر نیرِ، اور اَڑیو کٔر قدٕر، وَما روٗد ماہِ رمضان، وَما چھِ آز تَرٲوی، وَما چھُ روزدَر روزُن حظ. یِم ٲسۍ کینٛہہ دۄہ ایاما مادوٗدات. فرمُکھ یہِ اوس اَکھ مٲدان اَکھ رۄبَن تھوٚمُت، کَمایہِ ہُنٛد مٲدان کَمیُک، یہِ اوس سیٖزَن اَکھ. پَتہٕ فرمووُن بادِروٗ ییٚلہِ اعمال، جلدی کٔرِو، یا باغ ییٚلہِ خیر اقبِل، اے نیک پَک پَک برونٛٹھ. فرمُکھ لُکھ پٔکۍ واریاہ برونٛٹھ، تِلاوَت کٔرٕکھ، ذِکر اَذکار کوٚرُکھ، روزدَر روٗدۍ، تراوی پٔرٕکھ، نٮ۪ماز پٔرٕکھ، تِم گٔے واریاہ برونٛٹھ، تِم گٔے واریاہ. اَڑیو کٔر بےٚ قدری، خۄدا بَچٲیِن، تِم روٗدۍ پَتھٕے، تِم روٗدۍ. چِناش مےٚ آو دوٚیمے ماہِ رمضان کِنہٕ ترٛیٚیِمہِ ماہِ رمضان فون، دوٚپُکھ یہِ حظ اوس نوجوان جیٖرَن ییٚتٮ۪تھ، وۄنۍ پیٚیے یہِ پَٹرِ پٮ۪ٹھ پَتھر، أمِس چھِنہٕ یا بُتھ وُتھ، تہٕ اَسہِ کٔرٕس تھپھ. تہٕ ییٚلہِ وۄنۍ تھپھ کٔرٕس تہٕ سیوٚدُے کَتھا نزدیٖک ٲے نہ، أمِس حظ مُشُک یِوان، شراب مُشُک کیٛاہ یِوان، ہاے اَفسوٗس کی بات. یِتھِس ماہِ رمضانَس، اور یُس نوٗرُک رٮ۪تھ اوس، بَرکَتُک رٮ۪تھ اوس، مغفرتُک رٮ۪تھ اوس، اَتھ کیٛاہ قدٕر کٔر دوستو. ماہِ رمضانَس منٛز تہِ روٗد نہٕ شراب نِش پَتھ کیٚنٛہہ، توتہِ دَپن ہے آز چھِ ماہِ مُبارک، اور پَتہٕ کیٛاہ چھُ بُگتَن اِنسان. بہرحال فرموُکھ اَتھ دُنیا یومُن وَلانا فی صومُن، اے میٛانہِ اُمتِیو، دُنیا چھُ اَکھ دۄہ، کیٛاہ چھُ، اَسہِ چھُ روزُن اَتھ منٛز روزدَر. سوال تہِ کیٛاہ گوٚو، یِتھ کٲٹھۍ روزدٔری منٛز اِنسانَن گۄنہَن توبہٕ کوٚر، گۄناہ کٔرِنۍ نہٕ کِہیٖنۍ، دوٚپُن نہ آز چھُ ماہِ رمضان، آز چھُ أچھَن تہِ کٔرٕن رٲچھ، زیٚیہِ تہِ کٔرٕن رٲچھ، حرام کھیوٚن نہٕ کِہیٖنۍ، نٮ۪مازَن منٛز کوتٲہی کٔرٕن نہٕ کِہیٖنۍ، تِلاوَت کٔرٕن، وَقتَس کٔرٕن قدٕر، یعنی نیک صالحو مُتقی بَنیو. فرموس یِتھَے کٲٹھۍ چھُ ژےٚ سورُے زمانہٕ، سٲرٕے زِندگی گُزارٕنۍ، سٲرٕے زِندگی، یعنی شابانَس منٛز یا شوال، زیٖکاتا، ذِلحِجہ، اَتھ منٛز تہِ گژھِ آسُن تِتھُے یُتھ ماہِ رمضانَس منٛز اوسُکھ، برابر تِتھَے کٲٹھۍ. ہاں اَکھ چیٖز چھُ، ماہِ رمضانَس منٛز اوسُکھ دۄہَس فاقٕے آسان، شوال زیٖکاتا آو، وۄنۍ چھَنہٕ فاقہٕ روزنٕچ ضروٗرت کیٚنٛہہ، مگر باقٕے زِندگی گُزار، باقٕے وقت گُزار تِتھَے کٲٹھۍ یِتھ کٲٹھۍ چھُ ماہِ رمضان گُزورُت. یِہوٚے گوٚو اَتھ دُنیا صومُن وَلانا فی دُنیا یومُن وَلانا فی صومُن. سوال چھُس اِنسان روزدَر آسہِ کیٛاہ آسہِ، أمِس چھُ ضروٗر اِفطار کَرُن، اَتھ چھُس نہ کَرُن، چاہے ٲٹھِ بَجہِ لٔج دِنہٕ آفتاب، چاہے کٔژِ بَجہِ لٔج، أمِس چھُ اِفطار کَرُن. ییٚمۍ أسۍ سٲرٕے زِندگی تقواہَس پٮ۪ٹھ گُزٲر، زَن اوس روزدَر، یہِ کَر کَرِ اِفطار، کیٛاہ فرمٲیِو، یہِ کَرِ مَرنہٕ وِزِ اِفطار، کیٛاہ کَرِ، ہاں ؤلِو سا أمِس فرحتان، فرحتُن اِندَل اِفطار و فرحتُن اِندَل لِقاء رۄبِ، او کما قال صلی اللہ علیہ وسلم، روزدَرَس چھِ زٕ خوشی، اَکھ ییٚمہِ ساتہٕ اِفطار کَرِ، کیٛاہ چھَنہٕ گژھان اِفطارَس خوشی، دوٚپُن شُکُر خۄدایَس کُن آز دۄہ تہِ دوٚر، بَس ترٛیشا ویشا چٮ۪وان، بیٚیہِ کیٛاہ کیٛاہ آسٮ۪س کھیوٚن، بَس خوشی گٔیَس. فرمُت اَصٕل خوشی گژھٮ۪س مَرنہٕ وِزِ، کیٛاہ اَصٕل خوشی گژھٮ۪س، حقیٖقی خوشی کَر.
سر مرن وز کیا گژھِ أمِس فرمُن مرنہٕ وِز کَرِ یہِ دیٖدار پنٛنِس پروردِگار سُنٛد کٔمۍ سُنٛد چنانچہِ ملک الموت علیہ الصلوٰۃ والسلام چھُ یِوان یہِ چھُ شاندَس پٮ۪ٹھ بیٚہوان أمِس مرن وٲلِس سلام چھُس کران پتہٕ چھُس ونان یا ایتھا النفس المطمئنہ ارجعی الی ربک راضیۃ مرضیۃ فادخلی فی عبادی وادخلی جنتی. اے اطمینان والی انسان، اطمینان وول نفس، اما اطمینان وول کیٛاہ گوٚو؟ ییٚمِس گۄناہن ہٕنٛز نفرت گٔے کیٛاہ اور نیکٮ۪ن ہٕنٛز چھَس رغبت تہٕ محبت. ارجعی الی ربک، گژھ واپس پنٛنِس رۄبَس نِش، گژھ واپس. اَسہِ جِسم ترٛووُکھ قبرِ منٛز، جِسم کَتھ منٛز ترٛووُکھ؟ روٗح کوٚت گوٚو، سُہ ما ترٛوو قبرِ منٛز؟ آ سُہ نیوٗ نا ملٲیکو پانَس سۭتۍ. آ تَوَے چھُنا ملکہٕ الموت چھِ جان کَڑان کِنہٕ جِسم نی؟ جِسم چھُ ییٚتھی، تَتھ چھِ أسی پَتہٕ پانَے غسُل دِوان، جِنازٕ پَران، دَفن کَران وغیرہ ذالِک. سُہ نیوٗ ہُمو یُس روٗح ٲس. ارجعی الی ربک، قۅرانِ پاکَس منٛز گژھ واپس پنٛنِس رۄبَس نِش. کیٛاہ گژھ نہٕ کیٚنٛہہ، گژھ واپس. واپسُک معنی چھُ آمُت تہِ تورے گوٚو تہِ توٗرۍ. راضیۃ مرضیۃ، اے اِنسان ژٕ اوسُکھ تٔمِس رٲضی، سُہ چھُے ژےٚ رٲضی. خۄدایَس اوسُکھ رٲضی تَہنٛدٮ۪ن حُکمَن، تَہنٛدٮ۪ن رۄبَن فرمٲے نٮ۪ماز پَر اَدٕ کیٛاہ حظ، روزدَر روز اَدٕ کیٛاہ حظ، زکات دِ اَدٕ کیٛاہ حظ، پوٚز ؤنۍزِ تہٕ اَدٕ کیٛاہ حظ، حرام کھیٚزِ نہٕ اَدٕ کیٛاہ حظ، سٲرسٕے کوٚرتھَس آمَن نا صدقنا آمَن نا. ژٕ اوسُکھ رٲضی تَہنٛدِس دیٖنَس، بیٚیہِ اوس زیٚیہِ سۭتۍ پَران رضوٗینا بِاللہِ تعالیٰ رۄبا وبِ الاسلامِ دیٖنا وبِ محمدٖن صلی اللہ نبی و رسوٗلا. ژٕ اوسُکھ رٲضی رۄبَس، رۄب چھُے رٲضی ژےٚ، رۄب چھُے رٲضی. اِسلیے رۄب چھُے فرماوان فدخلی فی عبادی وَدخلی جنتی. دوستو وۄنۍ چھُ أمِس اَبدن اَبدا.